أکِس مسلس کُن، ییٚتٮ۪ن زن تۄہہِ سارنٕے مومنیٖنن ہُنٛد بہٕ توجہ چھُس یژھان مرکوز کرُن یتھ نمازِ جمعہ کِس دوٚیمِس خطبس اندر۔ سُہ چھُ کینسر کیسن ہُنٛد رائز کشمیرس منٛز۔ یہِ آو رپورٹ 2018 پٮ۪ٹھ 24 تام، 50,551 نٔے کینسر پیشنٹس گٔے رپورٹ۔ تِم یِم رپورٹ گٔے تہٕ یِم گرنٕے منٛز، تِہُنٛد چھُنہٕ اتھ منٛز کینٛہہ۔ کٔشیٖرِ منٛز چھُ سٹامک کینسر زیادٕ، میادُک کینسر چھُ زیادٕ۔ تَمہِ پتہٕ دوٚیمِس نمبرس پٮ۪ٹھ لنگ کینسرس، بیٚیہِ فُڈ پایپہِ ہٕنٛدۍ کینسرس تہٕ برٛیسٹ کینسرس خواتیٖنن منٛز۔ تہٕ یہِ چھُ report Asian journal of oncology. 2018 پٮ۪ٹھٕ 24 تام 50,000 کھۄتہٕ زیادٕ پیشنٹ گٔے رپورٹ کینسر کِس اتھ منٛز۔ چوٗنٛکہِ انٹرنیشنل لیولہِ پٮ۪ٹھ چھُ ہندوستان یِوان ماننَے کینسر کیپٹل۔ ہندوستانس منٛز چھِ یہِ کینسر کیسز زیادٕ تہٕ کٔشیٖرِ منٛز تہِ چھِ واریاہ زیادٕ بڑان۔ یہِ چھُ واریاہ زیوٗٹھ رپورٹ، ییٚتنَس کوٗتاہ وَنہٕ بہٕ اَمیُک۔ البتہٕ یہِ وَنو کہِ جموں کشمیرس منٛز 79% کینسر پیشنٹ چھِ فقط وادی ہٕنٛدۍ۔ یعنی اگر ییٖتیٛاہ کُل جموں کشمیر نِمون، کشمیر، جموں ریجن، کشمیر ریجن، لداخ ریجن وغیرہ، کشمیر ویلی یۄس سٲنۍ یہِ چھےٚ، وادی کشمیر، 79% چھِ اَسے منٛز زیادٕ، ہُمن منٛز چھِ باقین تیٖتیٛاہ کینٛہہ۔ اتھ کیٛاہ وجوہات چھِ؟ یا ریسنٹ ڈاٹا اوس 2025 یُس یہِ GMC Jammu تہٕ سِکمز طرفہٕ اوس رپورٹ گوٚمُت، فقط 10,000 آیہِ ویلی منٛزٕے، کشمیر وادی منٛز آیہِ 10,000 پیشنٹ لبنہٕ 2025 یوت منٛز۔ اتھ چھِ واریاہ وجوہات۔ اکھ چھُ سون فُڈ سٹایل، کھٮ۪ن چٮ۪نُک طور طریٖقہٕ۔ یہِ چھِ اَسہِ پَیی أسۍ کیٛاہ چھِ صُبحٲے والان گۄڈٕ سٲرسٕے میادَس، یہِ وَننٕچ ضوٚرَتھ اَسہِ کینٛہہ۔ أسۍ کِتھ پٲٹھۍ چھِ، کیٛاہ چھِ کھٮ۪وان، طریٖقہٕ کار سون۔ اگر أسۍ آیُرویدَس دِمو نظر، تِم چھِ، آیُرویدُک اصوٗل چھُ، ییٚلہِ آفتاب صُبحٲے کھوٚت، لاگان تِم کھیوٚن۔ چھا ٹھیٖک؟ ییٚلہِ آفتاب چھُ نا رایز کران، رایز، تِم چھِ کھٮ۪نَس منٛز اَنان شِدت۔ صُبحٲے کھٮ۪وان ٹھیٖک ٹھاک۔ وۄنۍ چھُ آفتاب رایزٕ پتہٕ کیٛاہ گژھان؟ فال۔ 1 بجہِ پتہٕ کُن کیٛاہ چھُ آفتابس؟ ڈِکلاین۔ یعنی وۄنۍ چھُ أمِس لوسُن۔ کھٮ۪نَس چھِ اَنان یِم ڈِکلاین، کران چھِ کم کم کم۔ آفتاب لوٗس، پتہٕ چھِنہٕ ترٛیش تہِ بَران ٲسَس کِہیٖنۍ۔ یہِ چھُ آیُرویدُک اصوٗل۔ تہٕ أسۍ چھِ اَتھ اُلٹے کران، صُبحٲے چھِنہٕ کھٮ۪وان کِہیٖنۍ، أسۍ چھِ اَصلی ہیوی ڈِنر کران کر؟ شامَس، رٲژ 10 بجہِ، 10:30، 11 بجہِ تہِ۔ چھا ٹھیٖک؟ یہِ چھُ واریاہ بوٚڑ مسلہٕ۔ اَمہِ وَرٲے تہِ کٲفی زیادٕ سموکِنٛگ وغیرہ، یِم چھِ واریاہ زیادٕ فیکٹر اَسہِ کینسرس یہِ بننہٕ خٲطرٕ۔ مگر اہم فیکٹر اکھ یُس مےٚ آز تہِ تۄہہِ ضروٗری چھُ عرض کرُن، یُس روٗرل ایریاہن منٛز زیادٕ، بیٚیہِ تِمن بیلٹن منٛز یِم ایپل گرٛویِنٛگ بیلٹ چھِ۔ اوترٕ اوس یوٗٹیوٗبَس پٮ۪ٹھ کُس تام اوس اکھ ڈاکٹر اکھ، تٔمۍ ووٚن، دوٚپُن، نہ سا، ساوُتھ کشمیٖر چھُ اَمیُک زیادٕ شِکار۔ بہٕ چھُس دَپان، نہ، یِم تہِ ایپل گرٛویِنٛگ بیلٹس چھِ ساوُتھ کشمیٖر، تہِ ما آسہِ کانٛہہ فیکٹر ما آسہِ ییٚتہِ زیادٕ تہٕ۔ مگر مسلہٕ چھُ کہِ ییٚتہِ ژوٗنٛٹھۍ وۄپدان چھِ زیادٕ، اَتہِ چھُ کینسر یِوان زیادٕ لبنہٕ۔ وجہ؟ پیسٹِسایڈٕس۔ یُس دوا أسۍ أچھ ؤٹِتھ چھِ استعمال کران ژوٗنٛٹھٮ۪ن، یُس چھکان چھِ۔ پتہٕ چھِنہٕ اتٮ۪ن ژوٗنٛٹھٮ۪ن دوا چھکنہٕ وِزِ تہِ أسۍ کانٛہہ پرٛکاشنٕز نِوان، ماسک تہِ چھِنہٕ لاگٲنی أڑۍ، بہٕ وَنہٕ نہٕ سٲری۔ ہتا وننہٕ چھُ یِوان، سِکِن گژھِ نہٕ ایکسپوز گژھُن امہِ وِزِ، سِکِن۔ تابال چھَنہٕ ماسکٕچ چھَنہٕ کَتھٕے۔ سِکِن تہِ گژھِ نہٕ نٮ۪بر روزُن، ییٚمہِ وِزِ أسۍ دوا پیسٹِسایڈ چھکان چھِ، سِکِن تہِ گژھِ نہٕ نٮ۪بر روزُن کِہیٖنۍ۔ یہِ چھُ سِکنہٕ ذٔریعہٕ چھُ اَژان اَندَر۔ پَتہٕ دَپو، ہے، وۄنۍ کَتہِ کوٚرُن، فلٲنِس کوٚرُن نہٕ کینسر۔ أسۍ چھِ یِتھی۔ یہِ چھُنہٕ یِتھ پٲٹھۍ کینٛہہ۔ یہِ چھُ 10 ؤری، 12 ؤری مُٹھ کھٮ۪وان ما چھُ پیش یِوان اِنسانَس۔ 10 ؤہرۍ بعد أنٛدرٕ لٲج أمۍ أمِس زہرَن اِنفلیمیشن کَرٕنۍ، پَتہٕ بَنایَن کینسر سیل۔ یہِ چھُ بوٚڑ زیوٗٹھ پروگرام أمِس پَتہٕ أنٛدرٕ کیٛاہ چھُ یہِ کَران۔ 10-12 ؤہرۍ چھُ پَتہٕ یہِ شِکار گژھان اینڈَس کَمیُک؟ کینسرُک۔ نہ گژھِ سِکِن گژھُن اَمہِ وِزِ ایکسپوز کہِ ییٚمہِ وِزِ یہِ چھکان چھُ۔ أچھَن تام گژھِ گاگل آسٕنۍ لٲگِتھ۔ ماسک گوٚو ٲستھٕے، یعنی کانٛہہ تَن گژھِ نہٕ آسٕنۍ نٔنۍ دوا چھکنہٕ وِزِ کِہیٖنۍ۔ مےٚ چھَنہٕ پَے کِتھ پٲٹھۍ چھِو تُہۍ چھَکان دوا، مےٚ چھُنہٕ وٕچھمُتُے آز تام۔ تُہۍ ٲسِو تقریٖباً یہِ چیٖز کران۔ مَس گژھِ بنٛد آسُن، نَس گژھِ بنٛد آسٕنۍ، دَہان گژھِ بنٛد آسُن، حتیٰ أچھ تہِ گژھن نہٕ یَلہٕ آسٕنۍ کینٛہہ۔ بیٚیہِ ییٚلہِ اوٚوَر ڈوز کران چھِنہ أسۍ دَوہَن ہُنٛد، ییٚمِس چھَکان چھِ، پَتہٕ اوٚوَر ڈوز کران چھِ، سُہ دَوا چھُ ہواہَس منٛز رَلان۔ یہِ تہِ چھُ آمُت وَننہٕ۔ ہواہَس منٛز رٔلِتھ چھِ یِم بَچہٕ سٲنۍ گِنٛدان، پَتہٕ آسان اَپٲرۍ نیران، دوٚیمہِ دۄہ زَن نیران اَپٲرۍ کُلۍ کِنۍ گِنٛدنہِ۔ تِم تام چھِ اَمہِ سۭتۍ مُتٲثِر گژھان۔ پَنُن پَزِ خیال تھاوُن، پنٛنٮ۪ن اوٚنٛد پوٚکُک گژھِ خیال تھاوُن۔ یہِ چھُ واریاہ اَہَم مسلہٕ اَکھ، خطرناک مسلہٕ۔ بیٚیہِ دوٚیِم مسلہٕ چھُ، اَسہِ چھُ طور طریٖقَن منٛز پرٛابلِم، پنٛنٮ۪ن طور طریٖقَن منٛز۔ ژھۄٹھ سۄمبراوُن، پَتہٕ تِتھِ جایہِ سُہ ترٛاوُن، ییٚتٮ۪ن عام لُکَن ہٕنٛز گُزرگاہ آسہِ۔ گۄڈٕنٮ۪تھ چھُ یہِ شرعی طور حرامٕے، تَتھ منٛز چھُ شک کٕہٕنۍ۔ دیٖنَن چھُ اَسہِ سٮ۪ٹھاہ زور دیُتمُت صفٲیی پٮ۪ٹھ۔ تہٕ أسۍ چھِ ساروی کھۄتہٕ ناپاک چھِ، ناپٲکی چھِ کُنہِ ساتہٕ أسی پھٔہلاوان، ہمیشہِ نہٕ کینٛہہ، کُنہِ ساتہٕ۔ توتہِ چھِ أسۍ تِہِنٛدِ کھۄتہٕ زیادٕ پاک، یِم باقٕے کٔشیٖرِ منٛز یِن تہٕ پَتہٕ چھِ أسۍ وٕچھان تِہُنٛد بِہیوِیَر کیٛاہ چھُ ییٚتہِ آسان۔ تِہِنٛدِ کھۄتہٕ چھِ أسۍ توتہِ پاک۔ مگر بہرحال، اَمہِ کھۄتہٕ چھُ اِسلام منٛگان اَسہِ پٲکی۔ اِسلام چھُ اَمہِ کھۄتہٕ منٛگان اَسہِ پٲکی۔ ییٖتیٛاہ أسۍ چھِ، اَمہِ کھۄتہٕ زیادٕ گژھو أسۍ پاک آسٕنۍ۔ یِم أسۍ ژھۄٹھ ترٛاوان چھِ، پَتہٕ چھِ واٹر باڈیٖزَن منٛز ترٛاوان، دٕنان أسۍ ژھۄٹھ۔ یَپٲرۍ کۄلہٕ پَکان چھےٚ، اَپٲرۍ چھُ پَکان، اَتھ منٛز چھِ أسۍ ژھٕنان یہِ پَنُن ویسٹ میٹیٖریَل۔ یہِ چھُ گۄناہ، یہِ کوٗتاہ بوٚڑ گۄناہ چھُ۔ خۄدا بخشہِ نہٕ اَسہِ اَتھ۔ نہ، ہرگز بخشہِ نہٕ اَسہِ خۄدا۔ اَتھ چھَنہٕ بخشٲیشی اَسہِ نِش کٕہٕنۍ، اَتھ چھَنہٕ بخشٲیشی۔ خۄداے سٕنٛدٮ۪ن دِتمٕتٮ۪ن نعمتن بے قدری۔ اوٚتام ووٚن مےٚ گۄڈٕنِکِس خۄطبَس منٛز شُکُر، تشکُر کرُن، شُکریہ کرُن۔ شُکُر کیٛاہ گوٚو؟ شُکُر گوٚوا زبٲنۍ وَنُن، خۄدایا شُکریہ، ژےٚ چھُے اَصٕل صاف ہوا دیُتمُت، شُکریہ۔ نہ، یہِ گوٚو نہٕ شُکریہ، یہِ گوٚو زبٲنۍ شُکُر۔ بیٛاکھ گوٚو عینی تہٕ اصلی شُکُر، سُہ گوٚو نَریو زنٛگو ہاوُن، یعنی خۄداے سٕنٛدٮ۪ن دِتمٕتٮ۪ن نعمتن قدر کرٕنۍ۔ ییٚلہِ مےٚ تٔمۍ سٕنٛدِس آبس قدر کٔر، تیٚلے کوٚر مےٚ شُکُر، نتہٕ کٔر مےٚ ناشُکرٲنی۔ تۄہہِ توٚروٕ فِکرِ؟ واٹر باڈیٖزن پٮ۪ٹھ یا وغیرہ وغیرہ، ایگریکلچر، اَسہِ چھُ کٲفی زیادٕ۔ سٲنِس، میٲنِس ڈسٹرکٹس منٛز چھُ اکھ پرابلِما اکھ، ایگریکلچرل لینڈ کوٚر اَسہِ کنوٲٹ ژوٗنٛٹھۍ باغن منٛز۔ یہِ تہِ چھُ اکھ گریو اِشوٗ اکھ، اَسہِ باسہِ نہٕ وٕنکیٚس، مگر یہِ چھُ اکھ مسلہٕ اکھ۔ یہِ چھُ اکھ بوٚڑ بارٕ مسلہٕ اکھ، یہِ ننہِ 10، 15 وٕہٕرۍ۔ تہٕ حُکام تہِ چھِ اتھ پٮ۪ٹھ، گورنمنٹ چھِ ذمہٕ دار، مُجرمانہ ذمہٕ دٲری چھِ، یعنی غفلت چھِ یِہٕنٛز کہِ کۭتیاہ ذمہٕ دار چھِ یِم، یِم چھِ بے دریغ دِوان ایگریکلچرل لینڈن پٮ۪ٹھ مکان بناونس اجازت۔ بنٲیِو تُہۍ، مۄکلٲیِو تُہۍ پنُن زٔمیٖن، پتہٕ تہِ گژھِ پانے۔ چھا صحیح کتھ؟ تہٕ بہرحال وۄنۍ اوس تَمیُک تہِ سہلٕے، پننہِ اوٚنٛد پوٚکُک خیال، صفٲیی ہُنٛد خیال۔ کۄلن منٛز، چاہے تِم واش روٗمٕکۍ آوُٹ لیٹ آسن یا پنُن ژھۄٹھ آسہِ، یہِ گژھِ نہٕ ہرگز گژھُن واٹر باڈیٖزن منٛز تہٕ کُنہِ تہِ جایہِ تِتھ پٲٹھۍ۔ اتھ گژھِ سپیشل یہِ گوٚو، اگر مومِن أسۍ مسجدن منٛز چھِ، مسجد نیٚبرٕ کنہِ تہِ گژھو مومِن آسُن۔ اسلام گژھِ مسجد نیٚبرٕ کنہِ تہِ آسُن۔ اسلام گژھِ ہُتٮ۪ن نیٚبرٕ کنہِ کھاہس منٛز تہِ آسُن، سڑکہِ پٮ۪ٹھ تہِ گژھِ اسلامٕے آسُن۔ ییٚمہِ وِزِ ژھۄٹھ کڑان چھِ، تَمہِ وِزِ تہِ گژھو أسۍ مومِنٕے آسٕنۍ۔ تہٕ خاص کر تہٕ کینسرس متعلق یُس مےٚ یہِ اوس، یہِ ضروٗری وٲجِب وَنُن تُہنٛدِس خدمتس منٛز۔ خۄدایا۔